محبت ہو یارو مسافر بناوان، گہے اسناوان، گہے ودناوان۔ نو کٔمۍ تامہِ ووٚنمُت ڈیڈیَس میٲنِس، نیٚچوٗ چھُے حدٕ نٮ۪بر۔ یہِ چھُ کھوٚت ڈیڈی وَنان تٔمِس سۭتۍ، تٔمِس ژھیٚنمٕتۍ آسان آٹوَس۔ کیٛاہ گوٚو، کوٚرُن یہِ زہر باد وۄنۍ؟ محبت ہو یارو مسافر بناوان۔ نو ژےٚ نَے دھوکہٕ ژٕ یی زانٛہہ کٲنٛسہِ۔ کر ژھۄپہٕ۔ مےٚ آو خانٛدر پگاہ تام۔ کَتھ؟ مےٚ آو کَتھ۔ نو۔ أکسٕے تانَس کران۔ ژےٚ کُس ہیوٗ دی؟ شکیٖل زانہِ ہے نہٕ۔ نہ، زانان نَے۔ یِہُنٛد ہا شکیٖل احمد۔ ہتو، شکیٖلو، ہُہ اَپارِ پٲرِچ۔ شکیٖلو۔ اہن۔ توٚر مےٚ فِکرِ۔ کیٛاہ؟ خانٛدرو۔ اہن، تٔمِس ہے کَرن وارٕ۔ مےٚ سۭتۍ آو۔ نو، ژےٚ سۭتۍ کَپٲرۍ؟ نہ لین، نہ دیٖن، نہ جان، نہ پہچان، نہ کَپٲرۍ؟ ٲدۍ وٕچھُم۔ آ، وٕچھِتھ۔ تو نظر دِژٕن مےٚ کُن، تٔتھی باسیو مےٚ أمِس چھُ خانٛدرُک موڈ مےٚ سۭتۍ۔ کیٛازِ؟ خار کیٛاہ زانہِ زیفران کیٛاہ گوٚو؟ یہِ چھُنہ پرٛانیو ووٚنمُت۔ دۄہَس چھِ تہِ ژورَن سۭتۍ گژھان ٹرٛوٗ لَو۔ یہِ کیٛاہ دٔلیٖل؟ یہِ چھُ دِل ہے کہ مانتا نہیں۔ یہِ چھُ ژھٕنتا نہیں۔ نہٕ، کر ژھۄپہٕ۔ تھاو نظر وۄنۍ، تھاو ژٕ نظر۔ تو مےٚ ووت وُمبہٕ، یُتُے اوسُکھ ژٕ تَمہِ دۄہ تہِ دَپیٛاکھ ژےٚ نظر تھاو، ووتُکھ یوٗت نظر تھاو، ووتُکھ یوٗت نظر تھاو۔ مےٚ تھٲو نہٕ تیٖژ نظر کٲنٛسہِ، ییٖژاہ مےٚ ژےٚ تھٲوٕتھ۔ آز پھٕٹہِ وۄنۍ مےٚ تہِ کوٚٹھۍ، وَلہ بہٕ ہیٚچھناوَس وۄنۍ لَو کَرُن۔ ہتو، وۄنۍ چھے ژےٚ میٲنۍ سٲرٕے پَے، ژےٚ وٕچھتھ بہٕ بچپن پٮ۪ٹھَے۔ وۄنۍ کَرَکھ نا مہربٲنی۔ Tips and tricks about relationship, how to start. ٹھیٖک چھُ، بہٕ وَنَے ژےٚ کیٛاہ چھُے کَرُن۔ وٕچھ بایا، کٲم چھِ کَرٕنۍ، خٲلی چھُ اَکُے چیٖز وَنُن، سُہ گوٚو اَپُز۔ بیٚیہِ ٹَر۔ تیٚلہِ بوز، مےٚ چھِ ژور گرل فرینڈ۔ ژور گرل فرینڈ، مے مہ وَن، یہِ چھُ کورِ وَنُن۔ کورِ۔ کورِ چھُے ژےٚ وَنُن خٲلی اَپُز۔ کھیوٚتھا بَتہٕ؟ تٔمِس چھُے ژےٚ خٲلی کَرُن فون، ہیلو جانو، مےٚ گوٚو وۄکھُر۔ مےٚ کھیوٚو نہٕ بَتَے۔ مےٚ کھیوٚو نہٕ بَتَے۔ یو راڈٕ چھِ زالنہِ۔ آ، مےٚ چھُنہٕ شرٛپنٕے۔ ٹھیٖک چھا؟ ژےٚ وَرٲے۔ ژےٚ وَرٲے۔ آ، یِمَے اَپُز چھِ وَنٕنۍ۔ یہِ چھُ بُنیادٕے بَناوٕنۍ کَمہِ سۭتۍ؟ گۄڈٕنٮ۪تھ ترٛاوٕ بہٕ لینٛف ییٚتی پٮ۪ٹھ کہِ بہٕ چھُس خۄجہِ۔ دُس پٲٹھۍ چھُ ؤلتھٕے۔ یہِ کَتھ چھےٚ ژےٚ مٔڑمٕژ؟ مےٚ نَے تَران فِکری۔ یہِ ٲسٕے سۄ بوبہٕ زَن جنت گارِ زَنہِ نا۔ اَہَن، بوبہٕ جنت گارِ، مےٚ آسہِ پَتہ۔ شالہٕ پُٹ، شالہٕ پُٹ۔ نو، تٔمِس ہے اوس بِچارِ پننہِ وقتہٕ سختی، تٔمِس ہے اوس ترٛپال آسان دِتھ۔ نو، دوٚپ مےٚ، یِم تٔمِس لاسٹَس ٲسۍ پونٛسہٕ روٗدمٕتۍ، تِمنٕے اَنے پَتہٕ مےٚ یہِ شالہٕ پُٹ۔ زٕ گوٚوُے، تُلو، کر، کر، کر فون، تُلو۔ تھاو نظر ژٕ۔ وۄنۍ کتھ چھِ ونان راڈٕ وننہِ؟ درٛاو نمبر۔ ییٚمۍ چھُ مےٚ اکہِ لٹہِ ووٚنمُت نہ، مگر أمِس سۭتۍ لاگہٕ بہٕ پھِرِتھ پھیرن۔ أمے زٲرِس سُچ۔ گۄڈٕ چھِ تاوان أزکٮ۪ن لُکن ٹیوٗن تہِ چھِ یِم تھاوان، جس نمبر سے بات کر رہے ہو، وہ سوئچ آف ہے۔ Hello. Hello, who the hell are you? I am the hell of the department education which Thal. ارے، کہنا کیا چاہتے ہو بھائی؟ Don't call me بھائی، I am کسائی۔ Don't introduction. I know. آپ مجھے جانتے ہو؟ میں مختار، اس چوکھاٹ کا مالک۔ ہے، وَن، کیٛاہ چھُے وَنُن؟ ژےٚ کیٛاہ ووتُے ٲدۍ پٮ۪ٹھ کران کٲرِستٲنی؟ نہ چھُے تَگان وَنُن کینٛہہ نہ کینٛہہ۔ مےٚ چھُے ایگزام، مےٚ چھُے پَنُن ٹینشن۔ یِہے چھُو تۄہہِ أزچٮ۪ن کورٮ۪ن پرابلم۔ دٔہمہِ ہُنٛد، بٔہمہِ ہُنٛد چھُو تۄہہِ ایگزام آسان، تُہۍ چھُو آسان ٹینشن۔ مےٚ دیُت پَرُس نٔرسِنگ ایگزام، فرسٹ آس بہٕ، نمبر 1 نٔرس دِژ نہ۔ لڑکس کیٛاہ ونہٕ؟ نمبر 1 کمپاونڈر دیُتہس بہٕ تتہِ، مشہوٗرس پٮ۪ن دیُتُکھ مےٚ انعام، توتہِ نہٕ گُمنڈ، توتہِ کٔر نہٕ مےٚ محنت۔ تتھ دیُت مےٚ نیٹس، اوا نیٹس، نیٹس۔ تٔتھۍ دیُت مےٚ پنُن فوٹو۔ ہے، مہ سا تُل جٲڑ، کُس سا پاگل گوٚکھ ژٕ اگادِ؟ مہ تُل جٲڑ، تُل ژَٹ فون، تُل بیٚہہ۔ بہٕ اگادِ وگادِ یُکُن بوز ژٕ۔ أسۍ پیوٚو یے نوسُر۔ پوٚز نہ چھُو تۄہہِ یپن، ییٚتے چھِ اَپزِسٕے لارٕ گٔمژٕ، تھاو نظر وۄنۍ، وۄنۍ دِکھ ژٕ بارو بیٚیہِ۔ ہیلو، ایکسکیوز می۔ ژٕ زانکھ نہٕ مےٚ وۄنۍ پوٗرٕ کینٛہہ، بہٕ کُس چھُس۔ آ، تھاو مرسِڈیٖز تھاو یُکنُے پہم، ییٚتہِ نہٕ آڈی کُن لگی۔ تہٕ زہر باد کٔر مےٚ ہو، یہِ نٲو ریڈٕ لگہِ بہٕ بدل۔ ہیلو، مےٚ چھِ آڈی، مےٚ چھِ مرسِڈیٖز، مےٚ چھِ رومن رین، نہ، مےٚ چھِ یِم چیٖز، ژےٚ باسہِ بہٕ ٹُچہِ، مگر I am not. بہٕ چھُس اکھ أمیٖر خاندانُک بِگڑیومُت، نہ، أمیٖر خاندانُک اکھ لَسُن لایق لٔڑکہٕ۔ اگر ژےٚ بہٕ پننہِ ہابی وَنَے، تُہۍ پھٹوٕ لابی۔ اَسہِ چھُ ترٛٹھ ؤسنی، چھُنہٕ ٹر تہِ سَمان۔ اَسہِ چھُ باتھ روٗم آٹومیٹِک، یورٕ چھُ پٮ۪وان اَژنُے یوت، ٹوٹھَس چھِ سۄ یَزار کَڑان تہٕ گوٚو نہ، یے گوٚو فیل، یے گوٚو۔ اَسہِ چھُ باتھ روٗم آٹومیٹِک، یورٕ چھُ اِنسان اَژنُے یوت، چھَلُن چھُکُن پانَے۔ ژےٚ باسے یہِ چھُس بہٕ لوکَل، لوکَل باسے چھُس بہٕ۔ اَسہِ چھُ پٮ۪ٹھٕے چھَت، چھَت چھُ اَسہِ سلیب، اگر تَتھ ڈوزر پَکہِ پیٚٹھۍ کِہیٖنۍ گژھِ نہٕ۔ ترٛٹھ ؤسنی، اَسہِ چھِ ژٔنٛدٕر ؤسنی پٮ۪وان گژھُن اینکلُن۔ پننہِ سلیب پٮ۪ٹھ چھُنہٕ بھروسٕے۔ بوٗزتھا، مےٚ چھُ مٲلِس وٕنکٮ۪ن چلان وٕنکٮ۪ن I phone micro Max. Sorry, sorry, actually چھَس بہٕ تھوڑا ڈِسٹرب نا، مےٚ چھُ ایگزام، تَمہِ موٗجوٗب ژوٚٹوٕ مےٚ فون۔ اوہ، ایگزامُک ٹینشن چھُ ہٮ۪وان کانٛہہ؟ میرے ہوتے ہوئے، میٲنِس مول اوس فادر، مطلب مول۔ تٔمِس ٲسۍ وَنان گُلہٕ ایگزامنر۔ یُس تۄہہِ تَتہِ گُلزار احمد چھُو، یُس تۄہہِ تَتہِ شاید سپرنٹنڈنٹ چھُو، سُہ گوٚو مےٚ کلوز دوس۔ اَوا، اَوا، گُلزار انکل حظ چھِ اَسہِ ییٚتہِ، مگر سُہ چھُ پیان۔ أتھے ؤژھ سۄے ترٛٹھ۔ تٔمۍ تہِ چھے مےٚ اَپُز ووٚنمُت گُلزار احمدن، نَے تٔمۍ دوٚپ بہٕ چھُس ہُڈی، HOD۔ تَمہِ پَتہٕ تہِ ژٕ کیٛاہ چھَکھ ٹینشن ہٮ۪وان؟ ژٕ کیٛاہ چھَکھ ٹینشن ہٮ۪وان؟ تٔمِس اوسُس بہٕ گُلزار احمدس ژورَن دۄہَن کامہِ ژوٚڑَس۔ یہِ پَزٮ۪س نہٕ وَنُن کینٛہہ۔ دوٚپمے، ٹینشن، کشمیٖر یونیورسٹی زانکھا؟ تَتہِ چھِ برادٔری، تَتہِ۔ مےٚ یُس پِتُر چھُنہ پِتُر، سُہ چھُ کشمیٖر یونیورسٹی۔ کشمیٖر یونیورسٹی زیُٹھ ہُمن کنچی والٮ۪ن۔ سُہ چھُ تِمن جاڑِ کُلٮ۪ن کنچی تَتہِ کران۔ تٔمۍ چھِ سۄ پارک بنٲومٕژ نٲتھ ہِش۔ پتہٕ ییٚلہِ سُہ ماسٹرس أکِس وَنہِ پیپرن پانٛژن ہُنٛد چانٮ۪ن، تٔمِس آیہِ دب لگن۔ میٲنِس مامس پِترس گٔے اپٲرۍ زبردست پاور۔ کوٚت ووتُکھ؟ ژھۄپہٕ کر، ژٕ تھاو نظر، یہِ ہاو تٲر مےٚ۔ مگر وۄنۍ چھُ اَکُے چیٖز، یہِ کیٛاہ پٲٹھۍ پاس کرناوٕنۍ۔ کَتھ کلاسَس؟ أمِس چھُ کشمیٖر یونیورسٹی زیادٕ۔ ہاو، تَلو گۄڈٕ پرٛژھُس کَتھ کلاسَس۔ نہ، پرٛژھس کیٛاہ؟ ہیلو، یہِ نہ، مےٚ چھُنہ بدل چیٖز، ییٚتہِ نہٕ ژےٚ بہٕ نیٖٹَس کَرٕے سُفٲرِش یا کَرٕ ژےٚ بہٕ PhD سُفٲرِش تہٕ ژٕ آسَکھ لاسٹَس پَتہٕ گرٛیجویشَن کَرٕنۍ، مےٚ گژھِ نہٕ مسلہٕ گژھُن سُہ کینٛہہ۔ ہے نہ، تُہۍ کوٚت وٲتِوٕ اور گرٛیجویشَن تہٕ کینٛہہ تام؟ مےٚ چھُ 10تھُک ایگزام۔ اَن، اَن۔ ہیلو، 10th، 11th، 12th، first year, second year, final year, graduation, multi graduation. ؤرین 28 چھُ ژےٚ زیُٹھ۔ یہِ کُس؟ نہ، توٚتام گوٚو ٹھیٖک۔ گوٚو نا؟ اَوا، پَتہٕ بدلاوِ ہے ڈایپر وایپر ییٚتھٕے۔ کر نیر زہر، کر تھپھ، بہٕ کُس بوٚڑ چھُس؟ مےٚ دَپیٛاوُے لڑکی پھساوٕنۍ، ژےٚ چھےٚ تٔمِس تام بٔچی پھسٲومٕژ، ؤژھ یا ترٛٹھ۔ لڑکی مونُے نہٕ، یہِ چھےٚ لڑکی ہٕنٛز کوٗر۔ وۄنۍ کیٛاہ کرٕ؟ نہ، وۄنۍ کیٛاہ کرٕ؟ نارس دِمہ نرِ؟ کر کتھ ٹار وَن تھدِ تھدِ۔ دٔہمہِ ہٕنٛدۍ پیپر چھِ یِوان ڈایریکٹ سون، یوٚتام نہٕ تتھ لالٕنۍ مۄہر آسہِ۔ أمِس کیٛاہ وَنہٕ بہٕ، لالہٕ چھُ آسان ٹچہِ رٲچھ۔ دوٚپ مےٚ، دٔہمہِ ہٕنٛدۍ پیپر چھِ یِوان گۄڈٕ سون، ییٚتہِ چھُ تتھ لالہٕ ترٛاوان سیٖل، ادٕ چھِ تِم ییٚتہِ پٮ۪ٹھ گژھان پاس، ییٚتہِ پٮ۪ٹھ چھِ تِم واتان چوڑس پٮ۪ٹھ، بورڈس پٮ۪ٹھ۔ خدا اگر یہِ لالنہِ تھورِ وٕچھِ تہٕ کھور وٕچھِ، یِم تٔمِس پٕنوٕ چھَنو۔ کٔرٕے یا زہر باد نو، ژےٚ کیٛاہ گوٚوُے؟ گوٚو موٗڈ خراب۔ آ، لالٕنۍ ترٛٲو أتھی کتھ، ماما جی یُس مےٚ چھُنہ ماما جی۔ ٹھیٖک چھُ۔ نو، تٔمِس ہے تال یوٗتاہ بدل۔ نہ، ژےٚ کیٛاہ تالہِ پٮ۪ٹھ چھُ سا ڈیٹ شیٖٹ لیٖکھِتھ، ژےٚ کیٛاہ گوٚوُے؟ یُس مےٚ مام چھُنہ، تٔمِس چھِ نیچرل ہیلمٹ، تٔمِس چھِ ککٕر۔ نہ، ییٚلہِ تٔمۍ کٔشیٖرِ منٛز کَرے نا گۄڈٕنِچ گرٛیجویشن، تٔمِس دِتیکھ پتہٕ یَتھ دُرمَٹھ سۭتۍ چوب، بیٚیہِ گنہٕ پٹو سۭتۍ۔ اورُک تہِ بوزناو کینٛہہ، اورُک تہِ۔ ٹھٔہر، گۄڈٕ گٔژھ نا یورے اِمپرٛٮ۪س گژھٕنۍ۔ یہِ کرن بہٕ فُل اِمپرٛٮ۪س، یُتھ أمِس اورٕ چھِ یکدم دمادم نیٖرِتھ، I love you۔ تو یہِ ہاو دَپہِ، یہِ چھُ فٲطر، یہِ چھُ کران زیادٕ کَتھ۔ دم وول بن، دم وول۔ یہِ کیٛاہ کوٚرُتھ؟ دم روٚٹُم۔ تو گوٚو یہِ دم، مطلب کَتھٕ کر کم۔ نذیٖر بیکلا۔ اچھا، تُہۍ کیٛاہ چھِو کران؟ نہ حظ، تۄہہِ ییٚلہِ نہٕ وَننَے دیُتوٕ، بہٕ وَنہٕ ہا واریاہ کینٛہہ پانَس مُتعلِق۔ اَسے پٔتمہِ دیٖزِ معٲفی، مےٚ کوٚروٕ تۄہہِ ٲدۍ روب نہ، مےٚ ٲس نہٕ پَیی۔ دوٚپمو نہ یِہوٚے، مےٚ اوس ایٚگزامُک تھوڑا ٹٮ۪نشَن نہ۔ تہٕ وۄنۍ ییٚلہِ تُہۍ دَپان چھِو اَسہِ چھِ سُفٲرِش پرٛٮ۪تھ کُنہِ منٛز، تہٕ تیٚلہِ چھُنہٕ مےٚ وۄنۍ ٹٮ۪نشَن وٮ۪نشَن ہٮ۪نُک کِہیٖنۍ ضوٚرَتھ، چھُنہ؟ تُہۍ کٔرِو مےٚ وۄنۍ تیٚلہِ واریاہ ہیٚلٕپ۔ تُہۍ ییٚلہِ وۄنۍ پوٗرٕ خاندانٕے چھُو أتھۍ ڈِپاٹمٮ۪نٛٹَس منٛز، تیٚلے گژھٕ بہٕ پاس۔ یُس مےٚ پاپہٕ چھُنہ پاپہٕ، سُہ چھُ ایجوکیشن منسٹر۔ اچھا، گوٚو تُہۍ چھِو پاپا الطاف بُخاری۔ نو، یِمو چھُ کۄس تام بُخٲرۍ ژٲنمٕژ ایجوکیشن ڈپارٹمنٹس۔ تہٕ ژےٚ ترٛٹھ ؤژھٕے زیادٕ موکھس ہیوٚر۔ نہ، مےٚ دوٚپ، اَتھ اوس ناو رمضان چیٚچ سون۔ رمضان چیٚچا اوسُے، سُہ اوس الطاف بُخٲرۍ۔ نہ، الطاف بُخاری گوٚو بدل۔ یُس مےٚ چھُ نا، سُہ گوٚو الطاف گیٖزر۔ أسۍ چھِنہٕ بُخٲرۍ کینٛہہ، أسۍ چھِ آٹومیٹِک۔ پتہٕ گوٚو یُس مےٚ بٕڈبب چھُ، مطلب مٲلۍ سُنٛد مول، سُہ گوٚو ڈگری چھِ تٔمۍ نِمٕژ ماسٹرس اِن ترتھالجی۔ یُس مےٚ پیٚتٕر چھُ نا، دوٚپُس سُہ چھُ لٲڑی کلچرس منٛز۔ یہِ چھُ اَوا۔ سُہ چھُ لٲڑی کلچرس منٛز۔ نیٖلۍ لٲر یِم کٔشیٖرِ سپلاے گژھان ویسٹ اِنڈیٖز تام، میونُے پیٚتٕر۔ بوے مےٚ بوے۔ تہٕ بہٕ، یہِ نا ؤنۍ زِ نہٕ سُہ چھُ باپٲرۍ، دوٚپُس سُہ چھُ ژوٗنٛٹھۍ کلچر۔ نہ، یہِ ہاو گژھِ زیادٕ کُنُے کلچرا۔ اَسہِ چھِ یۄس سُہ ٹٹی بیئر چھِ نا۔ ٹٹی بیئر ناو۔ Teddy bear, teddy bear. Teddy bear. ؤژھِو ترٛٹھ۔ اورُک تہِ کر معلوٗم، یہِ تو زٔٹ گژھِ ہا یَژھان، اورُک کر معلوٗم، دوٚپُس مول کیٛاہ چھُے کران۔ اورٕ ناو چھُنہٕ اَسہِ کِہیٖنۍ ضوٚرَتھ، اورٕ گژھِ کوٗر آسٕنۍ یۄس کَتھ کَرِ۔ زِندٕ۔ زِندٕ۔ باقٕے ٲسۍتَن، باقٕے مہ تہٕ یِم ٲسۍتَن سوٗرَس پٮ۪ٹھ بِہِتھ، أسۍ کٕمو سۄنَس پٮ۪ٹھ۔ مگر اَکھ چیٖز وَنہٕ، یِتھۍ گٲلۍ تہِ آسن کٔشیٖرِ منٛز واریاہَن کورٮ۪ن گٔمٕتۍ نو۔ یِہوٚے یِم ٹَرَن پٮ۪ٹھ وات توٚت، ییٚلہِ پَتہٕ آسہِ وٕچھمُت لالَس۔ یہِ ہسا چھُ کران ٹُچکی۔ نو۔ مےٚ حظ چھُ پٮ۪وان پنُن لال اَتھ پٮ۪ٹھ یاد۔ دوٚپ، مےٚ چھُنہٕ اَصٕل تَوَے۔ میٲنِس لالَس منٛز کۄس کھٹٲیی چھِ؟ مےٚ پیٚیہِ یاد لال، مےٚ تھورِ یاد۔ ژےٚ کیٛاہ حظ چھے لال نٮ۪ن تھورٮ۪ن کُن؟ ژےٚ کیٛاہ تٔمِس زاوُن یورٕ رَٹھ یَتھ کر مٲنۍ تھورِ؟ ژےٚ چھُے اَزر وُن تُہُنٛد۔ کٔمِس زر چھُ تٔمِس یوٗتاہ؟ کر ژھۄپہٕ، سُہ چھُ تٔمِس خانٛدارنہِ ہُنٛد نِشان، سُے گوٚو لَو، سُہ چھُنہٕ مانان کَڑنُے۔ اہن لَوُک، بٮ۪مٲری چھَس تَنہٕ پٮ۪ٹھ پھسیو ترٛٮ۪ن سۭتۍ۔ لالہٕ۔ اچھا، تۄہہِ نے ووٚنوُے نہٕ پَنُن بیک بون۔ تُہۍ کیٛاہ چھِو کران؟ پاپہٕ، ممہٕ، برٛدر، سسٹر، فور ہیڈ، نوز۔ یۄس KP روڈس چھےٚ نا پکان ریل، تتھ چھُ میون پاپہٕ منسٹر۔ او، نایِس۔ گوٚو، وۄنۍ گژھِ تیٚلہِ أزکہِ پٮ۪ٹھ مےٚ ٹِکٹ معاف۔ نارٕ ترٛٹیو گژھِ ٹِکٹ معاف۔ ٹرینہِ چھُس مول زیُٹھ۔ اورٕ کۄس ٹرین چھِ پکان KP روڈس؟ یہِ ہا چھِ چانہِ کھۄتہٕ بٔڑ۔ کیٛاہ؟ تیٚلہِ چھُکھ ژٕے ترٛٹہِ لدو أمِس گوٚمُت گرٕ، ووٚنمُت أمِس تہِ ٹر وَن۔ نہ، أمِس آسہِ نہٕ سہیلی یِتھ پٲٹھۍ ژےٚ بہٕ فرٛٮ۪نٛڈ چھُس۔ أمِس آسہِ نہٕ سہیلی، آز ہے دُنیا ٹرن پٮ۪ٹھٕے۔ یو، اَتھ چھَنہٕ پَکنٕے ٹرین۔ نو، اَتھ، نو، کر ترٛاوِ؟ نو، KP روڈس پٮ۪ٹھ اوس دُکاندار اکھ، تِم ٹرینہٕ کٕنان، خبر ہیٚکہِ ٲسِتھ۔ تو دَپُس سیوٚد مول چھُ یا ٹرینہٕ کٕنان ہُتہِ۔ نہ، أسۍ نا پھاٹناوو أمۍ سُنٛد ٹر، اگر ٹر پھاٹناوو، أمِس گژھِ گنٛد، یہِ ژَٹہِ أتھۍ سۭتۍ لَو۔ آ، گنٛد نہٕ۔ دَپُس، اَوا، مےٚ چھِ سۄ، بہٕ چھُس تَتھ کھسان ٹرینہِ دۄہَے۔